السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: نحن نقص عليهم نبأ بالحق إنهم فتية آمنوا بربهم وزدناهم هدى. وقال تعالى في موضع آخر: يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. وقال النبي صلى الله عليه وسلم: كلكم راع وكلكم مسؤول عن رعيته، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين وجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام گرامی قدر استاد عبد المجید خان نوشہری صاحب حفظہ اللہ، عزیزم محترم معراج الدین السلفی صاحب حفظہ اللہ،
صدر حلقہ، صدر مسجد، امام و مسجد، ذی عزت تو محترم بزرگو، میں نے اٹھاٹھو عزیز تو شفیق نوجوانو، آغاز و ابتدا سندر تمام قسم حمد و ثنا، بزرگی تو برتری وحدہ لا شریک رب ذل جلال اسکن سزاوار، یم اللہ تبارک و تعالی ہن تو اس از بعد از نماز مغرب یت مسجد شریف اسندر پان ون اکٹھے جمع کر، اللہ تبارک و تعالی کرن تہن تہ رب کرن سون سمن تہ یت جائی پنہ دربار قبول، درود و سلام ٲسِن جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پٹھ یمو یت امت استام یہ دین اسلام واتنو، حمد و ثنا تو درود و سلام پت یم موضوع کس مقدمہ مس اس میں موضوع دن آمت چھو سو چھو معاشرک بگاڑ، امک اسباب، بیئی کیا چھ ات علاج، ات موضوعس اندر مقدمہ پیش کرنے خاطر چھس بہ پنہ جائیں ضروری سمجھان کہ اگر تو سری مسلمان وکنس یت مسجد شریفس اندر جمع گو تہند خاطر کس انعام چھ، اکھ گو دنیائی انعام، بیاکھ گو سو انعام یم انعام چھ ضرورت تہ تہ ونن والس تہ، سو انعام کور ذکر محمد الرسول اللہ صلی اللہ علیہ وسلم، فرمک مجتمع قوم فی بیت من بیوت اللہ، یلتی کا قوم کا جماعت چھ اللہ تعالیٰ سنس غرس مزن جمع گسا، تات جماعت اس تمن افرادن تات قوم چھ اللہ تعالیٰ پنن سکون کرن عطا، الا نزلت علیہم السکینہ وحفتهم الملائکہ، تات جماعت چھ فرشت کرن گیراو، گویا اسری چھ وکنس یا درسس اندر پنن پان باسکون لبان، اگر اس نماز مغرب پر تھی مسجد مز نبر نیرہو پنن گر اچھو گر گچے اس کانت کا مصیبت سو آگاد کانت کا پریشانی سو آگاد یمک نہ اس تصور آچھو، مگر قرار کور اس کتی مسجد شریف مز تہ انعام، سنن ترمیزس اندر چھ حدیث مغرب نماز پرنو صحابہ کرامن محمد الرسول اللہ صلی اللہ علیہ وسلم، امام صوب چھ کائناتک امام علیہ الصلاۃ والسلام، سلام پھیرت ذکر و اذکار کرت پیغمبر کریم صلی اللہ علیہ وسلم وتھ مسجد نبوی مزن تھود یم گئی پنس حجرس مز، کی صحابہ اس یم نماز پرت وت تم درائی، مگر کینچو صحابہ کور قرار کت مسجد شریف مز، تم رود مسجد مزے دبک اس پیارو خفتن نماز، یت پڑن اس وکنس خفتن نماز پیارو برابر انشاء اللہ، کی کال چھ مز گسان دون دون چھ تشریف انا واپس مسجد شریف اس مز محمد الرسول اللہ صلی اللہ علیہ وسلم، راوی حدیث چھ دبن یل پیغمبر رحمت علیہ الصلوۃ والسلام مسجد نبوی کس دروازس پٹن وت اس وچ لباس مبارک تہ زانے مبارک پٹن ڈولمت تھود وتمت یو شاہ نیوان تو والان اس محمد الرسول اللہ صلی اللہ علیہ وسلم تحتم دمون اس تنفس تیز پہم گسا شاہ اس تیز تیز کھسا یم تل صحابہ کرام فکری طور دوان دوان چھ واپس آمت
Muhammadur Rasulullah sallallahu alaihi wasallam. Yaman sahaban farmukh yam sahab sab maghrib namaz pirthi masjid maz behtas tumand khatr chu basharat sub basharat khatr is mukhatib sahaba magar ye basharat chu sarni musliman yam to at paran amal kar farmukh basharat chu yus chu tay mazan maghrib namaz ada karit masjid maz rood khaptan tan pyaran rabban sooz me nad rabban sooz me shich کہ اللہ تعالیٰ چھو پنن فرشتن مزن تمن افرادن ہن ذکر خیر کرا بے چھ تمنی افرادن اللہ تعالیٰ زمین اس پڑن مقبولیت دیوا تمنی چھو قبول کران تمنی چھو مقبول بناون حضرت اللہ جل شانہ جل ذکر گویا اس گسو پنن پان یمن دہن وہن منٹن یا اڈیس گھنٹس گسو اس پنن پان خوش قسمت سمجھن انشاءاللہ اللہ تعالیٰ اس منگو کہ اللہ تعالیٰ کرن سون یت جائے سمن پنہ دربار قبول بے یم تی یت مسجد شریف اس مزن دور دراز علاقوں پیٹن آئی اللہ تعالیٰ کرن تہن تی یت جائے سمن پنہ دربار قبول ایم بروٹ کی بپک پنس موضوع اسکول بکر گزارش ادبن تے احترامن پنس استاد محترم اس کہ تمانن بروٹ کن تشریف محترم میران صاحب گسن اچھے استاد صاحب پیت کنیت عبدالمجید صاحب یمن برونٹ کن تشریف اور تحت مزم چھ خیر انشاءاللہ تیچ سارنی خبر کہ یو زن موضوع چھو معاشرک بگاڑ چھکا چھت تو یہ جو ساری میں کن توجہ بگاڑ چھکا چھت علم اس پر چک سوال دیان تھے جو علم اس پرسک سوال پرساز مولوی صاحب اسے چھ گاری کریول کھنیت برر گئی تھی مس برر گئی کریل اس مس اسے ون تو آب چھا پاک کن آب چھو نا پاک اس کیا کرو آت تلز اگر وہ تائی پرس آت کیا چھو جواب شاباش اگر برر گئی سے کنی کریل اس مس تات کیا چھو حال حل کیا چھو حل شاباش برور تھا وہ تو اتمس اصل چھو یہ مولی سبز پرسک سوال برور از گئی کریلس مس اسوین تو آب اس کیا کرو مولی سبز منک سوری آب کھولیو کریل مزن واپس عوام چھو ان پڑھ یہ من مولی سبز ونن یم چھتی مانا پان کرنا اس تحقیق کرنش کوشش ذہن نکر اس پان تعلیم پرنش کوشش یہ ان پڑ عوام وہ تھی یہ موکر مولی صاحب نے سوانس پڑن عمل تھی کہ مولوی صاحب چھو آسان نخبہ یہ چھو نمون آسان یہ مولوی صاحب گیسے نا عوام اس دوکھ دیون یہ گیسے دوکھ دیون کیا یل یہ عوام گو یم چھ ام مزن بالٹین پت بالٹین خالا یہ موکر کریور بلکل خوش وان گو کریریس مزن آب بی جماعتی کہ آب چھو خاصان یہ چھو تلائی کھسا آبا چھو بے یوان مشک ایم سے مولوی صاحب اس آئیم بے تاز مولوی صاحب تو آئی تو جواب آب کھلیو اس کول سوری آب اچھے نیر تھے چھ آب کھالا مگر وہ کین از گوتا ہے بے آب جمع تا چھو بے مشک آت سوال چھو سمپل جواب ہے کریلی مزن کھلیو تی برر کریلی مزن کھلیو تی برر واپس اگر تو آب کی زترے بھالتی نیبر کڑیو یہ امپتن آب یہ سکیا بہنے سبن پاک مگر مولی صاحب چھونا برر تھے ہوتے تھی آب کھلیو واپس یہاں چھ سانی معاشرہ چھ مثال اچھ وکنس عوام اس کران اصلاح کرنچ کوشش معاشرہ چھ اس کران اصلاح کرنچ کوشش مگر گندگی چھ ایسے اندر موجود معاشرہ اس گسی اصلاح معاشرہ بگاڑ گس ختم مگر یہ ختم گستیلی یلی اس پانن اندرون اس مزن اس گندگی چھے سکارو صاحب نہ تگر یہ روز عوام اس ونی نہیں ہوتن پانن پان کرن کلیر کے تیلی چھن معاشرک بگاڑ ختم گسن بول کے آج وچو تی آج چھ مختلف تنظیم مختلف تحریک مختلف دینشور مختلف مجالسن پٹن معمور شخصیات اصلاحی معاشرہ خطر کوشش تی محنت کرا مگر کئی نظر نہیں آ رہا
کنی جائے چون ایسے نظر گسان کی معاشرہ چھو گمت اصلاح گس انشاءاللہ یلی یتھی عزیز سن آسن یلی یتھی شفیق نوجوان سن آسن یمن دین سدن انتہائی رغبت آس یمن دین سدن انتہائی محبت آس یمن عزیزن کن نظر تراون سدن دل چھ خوش گسان تہند وجہ سدن علاق کیا گو تہند وجہ سدن کئین علاقن توحید و سنت بہار انشاءاللہ یہ معاشرس مزن اس بگاڑ چھ یہ گس ختم انشاءاللہ مگر ام خطر چھ محنت ضرورت آغاز کت پہ کرو گڑ سمجھو تھی معاشر ونا کت تھی کت ونا معاشر شباش معاشر کت چھو تھی ونا معاشرس مز گو بگاڑ پت معاشر کت چھو تھی ونا سورس حض تیل کت ہمیش گھ تا یا گر زور پانچ یوت یکوٹے جمع گئی یہ بنا کیا یہ معاشر بنا یہ معاشر بنا معاشرک اطلاق اس ذہنس من یہ گئی ساری کشیر یلی زور گھر یوتھ یہند معاشر یوتھ زور گھر یہند تہ معاشر یوتھ زور گھر یہند تہ معاشر اس فی کن جائے اصلاح کرنے ضرور مگر شروعات کت پہ کر شروعات کرو گھر پہ یتنا مولی صاحب پہ کرو برر تھو تی عوامس لگو ون آب کت پہ کرو صاف عوامس کت پہ کرو اصلاح اصلاح کر معاشرس پنہ گھر پہ یہ کور شروع حضرت یعقوب علیہ السلام یعقوب علیہ السلام یم سات مرن وقت ووت تم بلو سری پن فرزن پن فرزندن وون یعقوب علیہ السلام ما تعبدون من بعدی اگر یت مرن وزن کان مول پنس پن نچو جمع کرنا نچو پن جائے یہ سمجھان کہ شاید ما مالس وصیت کریں کی کمس کت ملن کس کنال ملن تو کوچا دولت تو کچا روپی ملن نا یعقوب علیہ السلام وون پن نچو ما تعبدون من بعدی میان نیرن پتن کم سز کرو تو عبادت توحید درس مرن وز اولادو دیت جواب نعبد الہک و الہ آبائک اس کرو چانس معبود سنس عبادت یعقوب علیہ السلام سن معبود اس حضرت اللہ معبود برحق پیغمبر رحمتنا او پرسن علیہ الصلوۃ والسلام وانذر عشیرتک الاقربین شروعات کر پنہ گھر پہ پن رشتہ دار کھوچن گڑ عوام چھ گڑے کھوچن کہ بنیار پھلن علاقہ پٹھن سورس اصلاح کرنے نہ میں پنہ گھر پہ شروعات کر یل میون گھر صحیح بنے ممکن چھ مینس گھرس کن نظر ترتھ اس میون ہمسائے آسہ تمس تہ دی ہدایت حضرت اللہ جل شان اصلاح کرو پنہ گھر پہ شروع ابراہیم علیہ السلام مونگ نہ ہنگ تہ منگے دعا کہ ابراہیم علیہ السلام اس منگان دعا سو دعا چھ سری عطیات اس مزن منگان کیا حض رب جعلنی ربا می بناو مقیم الصلاۃ نماز قیم کرن والن اندر ربس گس منگن یہ دعا یوں الفاظو رب جعلنی مقیم الصلاۃ تکیاز یل کان چیز قیم چھنا گسان سو چھن پت مٹان اچھو ربس ونا ربا از نماز پرن توفیق یم نماز پرن والے آسنا پرن والے پرن والن چھ مزن نماز تمن پہ مگر یم نماز قائم کرن والے آسن تمن کہ نماز پہ رب جعلنی مقیم الصلاۃ پن یوتن منگف نہ رب جعلنی مقیم الصلاۃ ومن ذریتی ذریت لفظ پن اہل آیا گڈ کور دعا ابراہیم علیہ السلام پن خاطر بے پن اہل آیا اوے چھ رب کرا اکسی سورہ تحریم مسمس فرماون یا ایھا الذین آمنو اے با ایمانو اے ایمان والو قو انفسکم کھوچو اللہ تبارک و تعالی پن پان بچو و اہلیکم بے بچو زون پن اہل عیال کم نش نارا ناری جہنم نش ناری جہنم چھو کیا یہ انتہائی بھیانک اور اس پر کر بہ معمولی اشار انشاءاللہ اگر میں اکن ذہن گو ناری جہنم چھو کیا جہنمس متعلق کچن جائن چھو ربن کورمت ذکر قرآن مجید اس جہنمس متعلق جہنمس مزن مراد تہ وادی الگ الگ کمر الگ الگ گناگار یوت آس تمس جہنمس مزن تیوت مکاو اڑ ثکس تل اڑ نصفس پہ اڑ ہور پہم اڑ تت وادی مز یس وادی جہنم نش دہ ست لچ پناہ منگان
جہنم چتمی وادی نش دو ست لٹ پناہ منگا ربس ربس یوت نوت کر کھوس نش کوش پن پان بچو اچھ معاشرس اصلاح ضرورت انتہائی بگاڑ کتھ کرو یہ سمجھنے کوشش بگاڑ کت معاشرس مزن چیزن ہند بگاڑ یت وچو تھی برہمس دورس مزن یہود نسارا مشرقین یم انتہائی زیادہ کمزور یلی مسلمان وچان بیس مسلمان کم کلیل آج مسلمان کثرت مگر آج مسلمانی مرعوب مسلمان مرعوب آز تک بڑ بار وجہ سان دعوت گئی متضاد یت مسجد مز اخ دعوت بیس مسجد مز بیاخ سان گھرن مز گئی بدعت قائم معاشرس کپر کرک اصلاح معاشرک بگاڑ کپر کرک ختم سان گھرن مز شرکیات معاشرس کپر کرک اصلاح معاشرک بگاڑ کپر کرک ختم رسوماتو وول نال موری صاحب یوان سو دپان کہ امس بچس تو بچی کرو نکاح پرن وول کس گام زیٹ حس تیل کس پرن وول مولوی عالم آسان مگر عالم اتوت قرآن سنتس پہ مبنی احکامات تم نکاح متعلق ونان مگر یہ قومس کرن آسان تم توتہ کر معاشرک بگاڑ ختم کتر گھر معاشرس کت پن گھس اصلاح سانہ دعوت گئی متضاد انٹلیکچوئل وار گو غزوہ فکری ونکس چلان ام خطر گچھا تہ روزن حساس پہ روزن تہ کہ کت پہ سان ذہن ہند شکار ونکس کر سن ذہن بنائک مرعوب از ات کم تان شعرن وونمت یا سو شعر چھنا سو تو اگر میرا نہیں بنتا نہ بن ہاں اپنا تو بن ات کیا گڑ نہ یہ شعر واللہ عالم اپنے من میں ڈوب کر پا جا سراغ زندگی تو اگر میرا نہیں بنتا نہ بن اپنا تو پن تک پن تک بہ کت پہ نبر معاشرس اصلاح کرنے بگاڑ چل رہا ہوں افکار گئی یت غالب افکار گئی افکارن ہن یلغار ونکس تکفیری فکر گئی الگ خارجی فکر گئی الگ یہ تم تم افکارن ہن یلغار ونکس بس دپان معاشرس مز اگر اک طریقہ بگاڑ کرو ختم مگر یہ دہ قسم بگاڑ آسا تیار معاشرس مز پید کر خطر ام خطر چھ محنت ضرورت ام خطر چھ تہ روزن تیار ام خطر چھ تہ کرن محنت اللہ تعالیٰ کر انشاءاللہ وقت وات ضرور کہ سنس معاشرس کر اصلاح ذات ذل جلال حضرت اللہ جل شانہ جل ذکرہ اس وچو معاشرک اصلاح چن تیتس کالس ممکن کہ یتس کالس نہیں اصلاح کرو اس پن پان پٹھن شروع کروا انشاءاللہ یہ درس بوزت اسے پن پان تھاون تیار ون پن خطر تہ تو بی معاشر خطر تہ اس کرو معاشرس اصلاح اکوٹ نیرو یتما چھ الحسبہ حسبہ چھ یہ نیت حسبہ چھ مملکس مز ڈپارٹمنٹ اخ تات حسبہ چھ ونا امر بالمعروف نہی عن المنکر یہ چھ یہ چھ امر بالمعروف یوتن ول سا پکسا پکسا مسجد مز پرسا نماز یوت غلط آس نا گسان نہی عن المنکر چھن کران کان اور نہ چھ سو موقع رکاو ہو برائی رکاو ہو یہ چھ سون محترم اخ اس بتس پٹن ریش تھاون چھ یہ کیا چھ سنت اللہ تعالیٰ دینو سارنی توفیق عزیز سون محترم سون گاڑی مزن خود تمہ انتہائی ریز زیوٹ یت پہ احترام کر امس باسو کہ یوت نہی ان منکر کرنے ضرورت یم سات یہ گاڑی مزن خود ام وون اکس بڑ ادب سان دس یپر ہسا اسلام چھ نی ات اجازت دیوان کہ ثہ کیا روز بے پردہ یہ پن ڈپٹ یہ کت پہ تھو یہ تھا کلس پہ تہ پتہ ام مسورات کیوں جواب دیت ام کور مذاق ام سات نہی انل منکر کرنا چھ وارے یہ مسورات امس زیوٹ ریش ولس دپان دپان چھ ثہ بنی نا یہ لچھل تھاون ژور انا للہ و انا الیہ راجعون نعوذ باللہ من غضب اللہ امس مستورات زی مزن اگر یہ کت درائی
تیلی وسا صحابہ کرام تی نعوذ باللہ اللہ صلی بتیس برنا سا اس کزا چی اصلاحی ضرورت اس کزا چی اصلاحی ضرورت چاہے سو ادبی آس یا معاشرتی آس اس انتہی زیاد اصلاحی ضرورت سمجھی چھنی سا یوان سا کت بڑن چی وکین اسوار یوان کر موقع چھن نہیں انن منکر کرنس یہ امر بالمعروف نہیں انن منکر سوئی جماعت یم حدود چھ قائم کرا اللہ تعالیٰ سا ژو کر ات یمے ٹٹو حرکت کرے کان غلط کل یمے ٹٹو یمے کران یہ کم نماز وزن سری دکان بند کرنا یہ جمع کاش کہ یہ تیسے تیت قانون کہ نماز وقت تسان سن دکاندار کران دکان بند مساجد آسو اس تاوان آباد معاشرس کیا گھن اصلاح ممکن چھ ناممکن چھ کہین معاشرس گھ اصلاح ضرور انشاء اللہ مگر تیلی یل اس پن پان گڑ مکمل یا دائرس من داخل کرو یا ربن فرمو یا ایوہ الذین آمن اچھا ایمان کس دائرس من مکمل داخل گسو اچھا ایمان کس دائرس من مکمل داخل گسو سوال چھ پید گسان اسباب کیا چھ گوڑنک چیز اچھا نزٹی گوڑنک چیز چھ یہاں تلس گھر نتن سے گھرس من کچھ زیوٹ کس ہاں بالکل نبی اکرم صلی اللہ علیہ وسلم فرمو لن یفلح قوم ولو امرهم امرأة سو قوم گژھن زہن تہ کامیاب یت قوم زیوٹ آس کس زنان مہنیو گر آس گرس مزن اوس ذمہ دار شخص کس مرد الرجال سورہ نساء مز الرجال قوامون علی النساء قوامیت منتظم سرپرست یہ کمس آیا بناو یہ آیا مرد بناو مگر یہ الٹس مزن اس پکان اچھ زیوٹھی زیوٹھی چھ کھان معاشرس کپر کرک ثہ بگاڑ دور یت گچا محلس آسن کان زیوٹھ یت کالنی گچ کان زیوٹھ آس یمس زیوٹھس نش مسائل آسان واتان یم آسان مسائلن حل ژھانڈان یل سہ پنس گھرس مزن پان کمزور چھ مگر ات مے بوڑ بار وجہ وونمت تہ یت وجہ یہ انسان تنخواہ چھ نہ زینان سہ کمس کران حوالہ یہ کمس کران حوالہ شکر امس مستراج حوال قوام اس یہ الرجال قوامون علی النساء قوام اس یہ قوامیت مز امس سرپرست اس یہ مگر یہ پن سرپرستی کران کمس حوال زنان مہنوس سہ قوم سہ گھر کت پاٹھ گھس کامیاب ون کرائے تہ پی منگن کمس زینان یہ یہ المیہ واللہ زینان مرد صبح منگان یہ کرائے کمس پنہ خاندر ہے تل سا ات دی کرائے مے ڈیوٹی گھس زینان ہے بس نا نعوذ باللہ مستورات پہ چھ خرچ کرن یہ تہن ضروریت چھ سہ مکمل سہ مکمل کر ضروریات چھ مکمل کرنی مستورات مگر مستورات دیو سوئی مقام اس تم انزل الناس منازل پرت اکس دیو پن پن مقام پرت اکس دیو پن پن مقام یہ دہ زینان شامس کران حوال گھر واجن یل پنژہ پنژہ روپے دہی دہ یہ کرائے دیوان صبح ون پے کن ساتن ضرورت مردس یہ کن ساتن زنانہ ونان یور آج دی مے تھوڑا زیادہ پہم روپیہ زہ ہتھ دی آج مے امس خاندارن لاگان روپیہ روپیہ پتہ حساب دپان چھ سی دہی دہی پنژہ چھ نوان آج کتنک زہ ہتھ پھساوان پن پان زورے الرجال قوامون علی النساء بڑ بار سبب چھ معاشرس بگڑنک کہ اچھ زٹھ زچر چھ کنس اچھ زچر تم دتمت یمن دین اس ات معاملس مز روزو حساس امام تہ بنے تم قیامت کی دو یہ جہنم گرما تریو شخصو سو تریو شخصو سو اخ اس اللہ تعالیٰ سن وتہ مز کوش آس کران دوم اس قاری آس علم زانن وول آس تریم اس اللہ تعالیٰ سن وتہ مز خرچاون وول آس بظاہر چھ مے باسان یمن گژھہ جنت آس مگر جہنم گرما یموی تریو شخصو ستن حضرت اللہ جل شان اللہ تعالیٰ سن وتہ مز کوشش کرنے وول تہ بہت سی کوشش کران چانہ وتہ مز رب فرمایا اپو چھ ونان ثوسک کوشش کران میانہ وتہ مز ام موجود چھ گوس ون کہ ثوسک بہادر امام صاحب دیا جواب اے اللہ بہت سی قرآن پرنا درسگاہس مز بہت سی لوکن بوزن علم دین رب فرمایا ثت اپو زور ثوسک ام موجود پران چھ گوس ون امس کتا حسین و جمیل آواز خرچاون وول دپس بہت چانہ وتہ مز خرچاوان رب دپس اپس چھ ونان ثوس خرچاوان ام موجود لوک گھن ون یہ کوتا جواد پہ بوزم دپان بت کھکرے یہ حدیث کو لفظ
bitkinin bakın ayas Hazreti Allah katkın cehennem uzun. Zıçar retiv. Agar muaşırık begar dur karunç. Number zı. Madiyat asmazını gavayız gülü. Madiyatı cazdan soğucu fikir çı atmazını gavayız intihayı zadı gülü. Dışın gaz apırtı ponsayı. Kovur gaz apırtı ponsayı. Ponş çı nimet. Mal çı nimet. Yımı banatı nekmet ki. Mal çı tiyatız kalas nimet. Yitiz kalası Allah talasın dütübüt mal. Temsin vatimaz roza karca avantı. Naçu Allah tabarık ve taala pa tetpadan ratan pa çun samjewan mevun ratte khutbe jumasmas mevun ratte khutbe jumasmas sawan hamshir gay otra az kos var chi az gay atwar otra bowar da gotimis intikal sharat ez gamitimis khandras kotra sharat ez gamit nikas total sharat zabaz ray chakras dubak asimo dili patan chakar kirit Dili mazan korun, zıda gayi dili mazan hartas korun muamuli piyen. İm gayi ayet, matlab usually gayi im doktor sabıstish hartas diana o nazar dilil kya gayi, dava fulmadi vagara. Doktor çu lekhan emes emes atan theater. İm kya karne gayi? İm gayi chakras, iman kya pata o iskat musibat asmaji bohena. Allah ta'ala sin banyu, Allah ta'ala sin. Yüce tiyatro go tiyatros madan imsatan bu khandarin çi broad pakan riyat kız gay şeriat gay nikas total yaman don batun çi Allah Teala yut muhabbet kurmut ata ki Allah Teala ketin tutu muhabbet sair ni ata behterin muhabbet çuk van imsatan khandarin çi broad pur pakan doktor sab çi vana khandar zuto man lachan un kar intizao kachan zuto man lachan un kar intizao emi çi hearts tra on sitant وان يم ساتن يم سي اپريٹ گئی ایم سٹروک سٹنڈ زتو لچ کریم انتظام وان چم ڈاکٹر دبا اکی زوس پیار اگر وست وس یتین اکی سٹنڈ اس پڑن وس کین ڈاکٹر مون ایمس بی بی کر زتو اللہ چن انتظام کرس گئی سویت جی لچ رپی چ خرچا ون خاندار بزنس مین اوس دتمت اوس اللہ تعالی ن یہ چ نعمت تمامن کرین مالی برکت رب کائنات ایمانی برکت رب کائنات Soytacı Allah'ın rapi harcayın. Zıdoh bad çi emis trebacı rad gasa intikal. İnna lillahi ve inna ileyhi racu. Can ti maklio, mal ti maklio. Mal ti maklio. Zindigi par çiğne kan baru seyti. Vüken as neden su vüken as az gayat var. Emis beni hon boy çuna panni beni hindi boot panni sini petan thot tolan. Tim kya karne gaye bazı? Tim gaye çakarsın. پنس پانس مزن کر اصلاح سوچ معاشرس کپری اصلاح معاشرس مزن کپر گس بگار دور یہ مادیت فکر یہ ماس تھاوان رزاق چو اللہ سبحانہ و تعالی رزق دن وال چو رب دچن گس اپر تی مال کھوور گس اپر تی مال اکس اکس روپی پیٹن چو تیوت بگار پرد کران بے بارنز اکس اکس پھچ پیٹن چو پانوان بے بارنز لڑے سوال وری واد چن بے بارن کتھی کران دہن رپین بابت معاشرہ چھ بگاڑ مادیت اس مدن چھ گلو ام کی سوچ فکر اس مدن چھ گلو بیاخ بگڑ بگاڑ نک سبب سو گو احساس ذمہ داری سو چن کنس اہنس یما چھ مین ذمہ داری کہ اس روزو معاشرہ سبن اصلاح کران پرت اخ چھ تائی مزن ام دائی ولتکم منکم امت یدعونا الالخیر دائی چھ تائی مزن پرت اخ پرات اخ تای مزن دای کوچو تای مزن دعوت دیما دعوت دی سوی یمس گور دعوت پنس پانس لجمس یس زہر اس پران دیگر اس نہ پران کے شام اس پران خفتن اس نہ پران کے فجر اس نہ تم سنس ڈکشنری مز کنے پت من سو کنس یو چا چو غلط کران ہاں سو یز مان نہ کبھی نہیں احساس ذمہ داری چھی نہ معاشس میں اگر بیگار چھی تاکہ بڑ بار وجہ احساس ذمہ داری کر پد پنن پان سمجھ سو چک دین کو علم بردا سو چک دین کو ذمہ دار اچن ام باپ نہ کا محنت نہ کا کوشش کر اللہ تعالی دین سیر نے یہ کوشش کرن توفیق معاملہ چھو معاش زمان کیا چھو بگاڑ سو گئی اخلاقی پستی اخلاق کن گراوٹ اخلاق چھ رت از کن اخلاق چھ بر اس کرو معاشر اس کات اچن فردن اس کات کران کی
معاشرس مزن اکثر یت یہ یہ اخلاق مزن گراوٹ الحمد للہ وار اشخاص تم یہ اخلاق کن نظر ترت انسان انتہائی متاثر گسان انتہائی متاثر گسان اخلاق اس رٹن محمد رسول اللہ نبی اکرم صلی اللہ علیہ وسلم فرمو تہی نزدیک بہترین شخص سی یمس اخلاق رت آس یمس کردار رت آس یمس یہ زیو آس نا کمی وتان زیو گھن زیادہ وتن کی یمس اخلاق ہز گراوٹ گئی یہ گھ زان کہ یہ پریت کنس معاملس مزن یہ گران یمس اخلاق گرے اس مالس ماج بت کن بے ادب سان پہ دپ سے بس با اخلاق تو بس دائی تم سز دعوت یہ ذہن قبول کر یمس تو قرآن و سنت اس متعلق اخلاق رت آسن یمس قرآن و سنت اس متعلق فکر صحیح آس پہ دپ سے بس با اخلاق سو کت پہ با اخلاق کوشش کرو میانو عزیزو کہ معاشرس مز کرو بگاڑ دور کروا ان شاء اللہ ساری کرو کوشش اس وقت وات ان شاء اللہ یہ سوری بگاڑ کر یم معاشر مزن ختم حضرت اللہ جل شان سانن کورین سانن ہمشیرن تکر اصلاح رب کائنات تمن تکر اصلاح تم خاطر تہ خواتین گسن تیار الحمد للہ تم خاطر تہ کور گسن تیار تم خاطر تہ ونکس محنت جاری و ساری یت لاج سانو ہمشیرو کتاب لیکھنی ون الحمد للہ یت لاج سانو ہمشیرو ون دعوت دین الحمد للہ بروٹ کال کت شیت مستورات گئی درسس مزن جمع کس حس شیت مستورات شیت مستورات کس گھر گئی شیت گھر شیت گھر شیتن مستوراتن ونان ونن وول درس دن وول درس چھس بہ دیوان شیتن مستورات ونان پردہ چھ ترت مین اخ بوزن تہ مزن کلم یاد چھا تہ تہ یاد اس یت جماعت کلم چھ نا یاد تھی خاموشی چھو کلم چھ نا یاد یمن شیتن مستوراتن چھ ونان کلم بوزنو اخ تقریباً ز منٹ انتظار کرت آو اور پردہ پت کن جواب دپن مولوی صاحب یمن شیتن مز چھ اکس تہ کلم یاد معاشرہ چھ بگاڑ اتی چھ پنی جائے چھ بگاڑ یہ بگاڑ چھ ناسور بنا پت سارس علاقس شیتن مستوراتن مزن چھ اکس تہ کلم یاد اخ ون ہے کہ مے آج کلم یاد تور ووت مستورات اخ دپن نا حض مولوی صاحب اس مرد کرنا گھر کم یوتن بس اس گھر خالی کم یوتن آسان چھلن چھکن رنن پیون وغیرہ سوری بس ام ور بی زاں کن ساتن گھر خاندار گمت دعوت دیوان کہ تل سا تھی بوزن کلم شام بوزن حدیث تربیت کت پڑھن گسان اصلاح کت پڑھن گسان یہ ون تس مستوراتن عادت مردن عادت یمن یمن مالن اللہ تعالیٰ اولاد چھ سوزمت صالح بنانک رب کائنات یمن نو ون سوزمت چھ اللہ تعالیٰ کنک اولاد صالح عطا یہ چھ واریہ تم مل یم شامس بچس ساون موجوب اگر تمن ونن اس حدیث بوزناوان بچس کان شونگن وز اصلاح گسنا کن کہین گس ابو بکر صدیق سن کا واقعہ بوزن آس سیرت نبی مز بوزن اس علیہ الصلوۃ والسلام کا واقعہ اس یاد تھایا ات اس کیا چھ بوزنا امس ونان نندر پاون موجوب امس بچس اہ ونان اہ دارک یہ اتی پہ کمزور بنا اور یہ ونکس غزوہ فکری یہ تھو یاد یل لکٹس بچس کتاب چھ دیوان الف سے انار ٹھیک چھا کن جائے تہ وچمت الف سے اللہ کن جائے وچمت بے سے بسم اللہ کہیں نہیں دیکھو گے الف سے انار بے سے بلا بے سے بطخ تل سا پاک بروٹس یلی الف سے انار بچت چھ لفظ دران فکری کی مگر یس اتت شیپ تو شکل مرئی آسان امچ یہ کت مز روزان اگر پگہ یہ کلس پڑھن امے شکل ہن چیز وچان یہ دور ونان کہ انار بلا بیٹ ہائت آسان بطخ ہائت آسان وہ یم ساتن ام سی بچس پرنا دپان چھ چیسے چیسے کیا گو ہاں سال چیسے سال سال سن شکل چھ وچمت تھی کتاب سال سن شکل آسان یہ آسان زن جم کرتے امے ساتن درام یہ امس آسان قمیض ومیز بالکل نالی امس قمیض ومیز نالی آسان یہ بالکل برہن آسان ننگے چھ یہ آسان یپر چھ امس مسلز آسان انتہائی امس آسان بائسپس وغیرہ زبردست
بچس ذہنس من روزان اگر طاقتور چھکا طاقتور گو سی اس قمیض پن نبر کڑ ام پتہ آس باڈی کران شو یہ طاقتور پکتو بروٹ کن یل ام سی بچس ون چھنا پرناواں واد سے ہاں زاد سے ضعیف ضعیف سن شکل چھو وچھمس تہ ضعیف سن شکل آسان کمرس ڈوکھ کرت ریشان کیا چھ آسان ریشان سفید بے زیٹ گاگل چھ آسان نسی پٹ لور چھ آسان امس بچس چھ تران فکری مسلمان چھ سری تھوان ریش مگر مسلمان چھ یم چھ ضعیف یم چھ کمزور یہوے بچہ یم ساتن پکان بوڑ بوڑ گسان چھ یہ چھ شرٹ کھالان گوڈ یوت تامت پتہ چھ یہوے شرٹ کھالان یوت تامت یلی ون بائک آس کھسان یہ ام ساتن بٹن پن سنان یا انا للہ و انا الیہ راجعون یہ انٹلیکچوئل وار حس کر پن اخلاق بناو رت پن ذمہ داری سمجھ معاشرس من بگاڑ بیاکھ سبب بگاڑن اجتماعیت چھ کن اچھا اجتماعیت کن جائے نظر گسان اجتماعیت یکتائیت اس روزو پان ون نمت ماز اس روزو پان ون اتحاد و اتفاق سان معاشرس کر اصلاح حضرت اللہ جل شان کت معاشرت سے اصلاح گسان یہ بگاڑے بگاڑ اور ساروی کھت بوڑ چیز یم چا وکنس دور حاضرس مزن ضرورت چیز چی چا چھنی خبری عصر حاضرس مزن یم چا ضرورت چیز چی چا چھنی ناواقفیت چا چھنی خبری تیمن چیزن معاشرس مزن چھ بگاڑ یم وی چیزو ستن پیدا گسا وان کراب اصلاح وان وچو اس اصلاح کم ستن گسا اصلاح چھ گسان یل اس ساری کرو بندگی کم سس تو اشار رب پرزنومت پانن رب سز معرفت چھ سارنی عرب کسن یا عجم کسن مشرق کسن یا مغرب کسن شمال کسن یا جنوب کسن یمن تمام فردن گچ آسن رب سز معرفت رب سز معرفت جوانن متعلقہ ون صحیح حدیث اس اندر سبعۃ یذلهم اللہ فی ذله یوم لا ذل الا ذله تات مزن چھ اک وشاب نشأ فی عبادت اللہ سو جوان یس جوان پنن زندگی آج گزاران اللہ تعالیٰ سن بندگی مز جوان کیا جو ون آو اتوت کیا جاؤن بزرگ سن ون اتوت کیا جاؤن بچ سن ون اتوت کیا جاؤ جوان ون تکیا جو جوان سن زندگی مزن چھ نشاط جوان سن زندگی مزن چھ للکار جوان سن زندگی مزن چھ ابال اوہ یا فرمان و شاب نشا فی عبادت اللہ جوان چھ سو یت جوانی اندس دورس مزن جوان پھسلان تشو اس جوانی ہندس دورس مزن ون اللہ تعالیٰ سن معرفت حاصل کر یہ کامیاب ترین شخص وقت برو نمبر ز توحید اگر چا معاشرس اصلاح گچھ سو گچھ توحید سے توحید گچھ مسلمان آسن توحید کیا گو شباش توحید کیا گو ہاں خدای اخ زان بون چلو کشر پٹھی مطلع تو اصطلاحی تعریف یکنی رب وحدہ لا شریک زان توحید فکر اس سان اسلافن سان اسلاف چکرا بیان دبا نقشا او اقشا ان اموت على غیر توحید اچھو خوف پننے جائے گا سا اس گسن توحید ورہ یم دنیا نیار اس گسن توحید ورہ یم دنیا نیار اور اچھن مسلمان ان توحید پائی تب سا ماج پر توحید کیا گو یم اس ماج نے کلمیات تم اس کیا پائی چھ توحید توحید اس کوئی اقسام چھ معاشرس گچھ اصلاح توحید و سنت ست توحید و سنت کر گرس مزن قائم واریہ الحمدللہ سین عزیز یم زن گرس مزن چھ واریہ زیادہ محنت کران اڑ چھ سنمت پنی گھر کڑ تھی تو اچھا یہ خبر اڑ سین عزیز چھ وکنس پنی گھر نبر روزان تات چھ بوڑ بار وجہ تم چھ مالو تو ماجو کڑ مت گھر نبر تمو دچے گھر گن دعوت تو پریو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم تو مونیو توحید رب اس ورائی چون کہن چار ساز رب اس ورائی چون کہن کار ساز رب چو رزاق تے رب چو غفور تے رب چو رحیم تے رب چو سلام تے رب چو مومن تے رب چو مہیمن تے رب چو حاجت روا تے رب چو مشکل کشا مول مول چا امس بچس ونان سو ڈلک تے کیا دے چانی زی مزن راو توحید یمائے الفاظ ونے تیمی وقت محمد رسول اللہ صلی اللہ علیہ وسلم یلتی مو مقص وز دعوت دیس یمائے الفاظ توحید ساتن چھ توحید چھ سورہ عصر اسمس توحید چھ سورہ اخلاص اسمس امام شافی سے من کیا ذکر ذکر والعصر ان الانسان لفی خسر یا چھا اللہ الذین آمنوا وعملوا صالحات وطوا صوب الحق وطوا صوب الصبر
امام شافعی فرمو رحمہ اللہ فرمو اگر قرآن مزن اللہ تعالیٰ یہ اخ سور نازل کرہا امت کی ہدایت خطرو سے کافی سوری دین چھ ات سور اثرس مس سوری دین سو شخص ہیکن ذہن تو مومن ست ایمان وول ست یس توحید و سنت پر ناچ منحصر یس توحید و سنت پر ناچ کار گویا توحید ستن کر سنس معاشرس اصلاح حضرت اللہ جل شان. نمبر ترے زبان کھتن زیادہ زبان کھت زیادہ پنس کردار اس مزن چھ اسی کوشش کرن کہ کردار بناو بناوا انشاءاللہ تو پتہ کردار کیمس اس صحیح حدیث اس اندر چھو کردار اس صحابہ کرام سری صحابہ اس با کردار الحمدللہ مگر یل اکساتن سوال کر نبی رحمت علیہ الصلوۃ والسلام اتے بڑن چھ صحابہ سب بہت اتے بڑن پیغمبر کریم کر سوال علیہ الصلوۃ والسلام فرمک توئی مزن کس آز سو یم آز مائی تس جناز پور صحابی چھو جواب دیوان انا یا رسول اللہ بہت می آز پور جناز صحیح مسلم اس اندر چھ حدیث دویم سوال کرن تائی مزن کس آز سو یہ میں از بیمار اس خبر ہے صحابی جواب دیوان بہت چھو سی اور رسول اللہ صلی اللہ علیہ وسلم تائی مزن کس آز سو یہ مسکین کھانو دونس بہت چھو سی اور رسول اللہ صلی اللہ علیہ وسلم پیغمبر رحمت علیہ السلام و یم ساتن سوال کر صحابی چھو دیوان جواب اکوئی سر یہ صحابہ چھ نظر دیوان اگر بہ ونی وکنا سوال کرنا اگر پت کن دینا کان جواب یورک تہ کرن بوت کوکن ام سے شخصس کن سو جواب چھ دیوان صحاب صاحب چھ نظر تراوان اما جواب دن وول کس جواب دن وول چھ حضرت ابو بکر رضی اللہ تعالی زبان چلاو کم کردار بناو کردار معاشرس کر اصلاح رب کائنات نبی اکرم و فرمو صلی اللہ علیہ وسلم فرمو کہ یم شخصس مزن یم چور چیز جمع گسن تمس رکائی نے کہن تے جنت مزن داخل گسن نش وان کیا چھ ابو بکر صدیق وان کیا چھ جنت سکو بابان کی دہل ونیت کہ ابو بکر صدیق چھ جنت پنن کردار بناو زبان چلاو کم او بیاخ معاشرہ چھ اصلاح گسان علم سے کم سے جس علم سے تو جو یار معاشرہ چھ اصلاح گسان علم دین سے امام شافعی رحمت اللہ علیہ تمن کیا اسنا شاباش کیا اسنا محمد ابن ادریس الشافعی رحمہ اللہ مگر اگر تو آس کتاب مترائیو تا چھو آسان ایک دخالی قال الامام الشافعی تل سا گوگل اس پر لکھ سا شافعی گوگل دی چھا اور قال الامام الشافعی اگر محمد ابن ادریس امام بنے اسو کم چیزن بنو امام شافعی کم بنو امام علم علم دین امام شافعی سو شوق پنی جائے کہ بگا سا ڈاکٹر بن بدنی علم الابدان اس پر بدنی علم ایم بی بی ایس جسمانی اس وسان یہ علم حاصل کرن امام شافعی رحمہ اللہ مگر یم ساتن یہ بدنی علم پران پران گو امام شافعی چھ پانے کران ذکر دپان مے باسو ات مزن چھ مے کھلی دنیا گسن کامیاب مگر وان اعوذ بعلم الادیان اس کن ادیانک ادیان چھ جمع کیمک دینک جمع مے پر علم الادیان توحید مے پر سنت مے پر تفسیر مے پر حدیث مے پر اصول حدیث مے پر فقہ مے پر اصول فقہ مے پر لغہ امام شافعی صاحب چھ ذکر کران دپان مے گو ام سیتن دنیا تہ کامیاب تہ آخرت تہ کامیاب آخرت کامیاب امام شافعی سوس وستاد امام مالک رحمت اللہ علیہ وچھو علم کوتا چھو اکیس انسان ضروری تو علم حاصل چھو کتی کرو یہ تھی جو یاد تو علم چھو گسان دوس مزن حاصل کیا علم چھو دوس مزن حاصل گسان کیا یہ چھو سانو اصلافو پانن عمر کرمز فنا کات بیٹھ علم اس پر سبان حاصل دوس مزن علم دوس مزن چھو علم بنا کان دوس مزن چھو کامون اسلام علم بنیو بولو تو ذاتی جسا زپڑن چھ مے استاد محترم عبد المجید خان صاحب جسا زپٹ اتے پڑن باقی مشائخ آج کیا چھ چلان وہ ولی گئی مے علم دین پڑا وہ ولی مگر مے چھ باسا مے چھ نونی 5% مکمل کر یوت علم دین اس مزن چھ وسک تو چھ سپانس پانس مزن جائے دیوا سوچو دوس مزن پڑان تہ پگا چھ فتوا دیوان ایسا نہیں چلے گا یہ تبوچ سے یہ چھو نبی اکرم صلی اللہ علیہ وسلم فرموت من یرید اللہ بھی خیرین
یہ فقہ فی الدین یمس تن اللہ تعالی خیر وسنا کرن تم سی چ دینک فہم کرا عطا حضرت اللہ جل شاہ دینک فہم امام مالک چھ پرناوان شاگرد چھ امام شافعی مگر سیت سیت چھ باقی شاگرد آنا جیتے اگر سکول اس مدن بچ گسان کنس آسان پینسل سوت کنس چھن پینسل آسان کنس آسان کاپی زک کنس اکتے آسان امام شافعی اس غریب اس کے پاس نہ کاغذ تھا نہ قلم تھا بالکل کچھ بھی نہیں وہاں چھ باقی طالب علم امام شافعی صبح سیت کلاس پھلو یم ساتن امام مالک چھ پرناون حدیث حدثنا فلان حدثنا فلان حدثنا فلان حدثنا فلان عن عمر قال قال رسول اللہ صلی اللہ علیہ وسلم یم ساتن یم پرناوان چھ بچ سری قلم سے لکھان کت پہ تم چھ کاپی پہ لکھان تم چھ کاپی پہ لکھان مگر امام شافعی رحمت اللہ علیہ یم اس لکھنے وز پن یہ شہادت انگوش تلان تراوان کت پہ زی پہ یہ کیا بوت یہ زی ہند لعاب چھ لاران کت انگج ام پتہ چھ لکھان یت مز اتس حدثنا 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 یہ کتس کالس روز یہ روز امام مالکس پہ نظر ام امام شافعی صبح سے کیا کران یہ حرکت کران یہ اور یور امام شافعی رحمہ اللہ فرماون امام مالکس دپان چھس استاد جی اگر تم مجھے اجازت دیو یہ تو ات پہ پرنو سہ دہرا بہ یہ بلاوان امس کوکن بروٹ کن یمو کاپی پہ لکھمت اس امام شافعی اس لکھمت کی خیر یمس ویچ روب کرن تم سے چھ دینک فہم گسان اتا یعنی امام شافعی صاحب بروٹ کن آو یمی ترتیب کت اس کرمس امام مالک یمی ترتیب سند ذکر کرمس امام مالک صاحب تمی ترتیب چھ سند کران ذکر امام شافعی رحمت اللہ علیہ یعنی. پن عمر کر تمو یت علمس پر صرف معاشرس کیا گس میں اصلاح یت ونک سہ آز میس معاشرس گس اصلاح دہس مزن کتاب پرن ستن دہس مزن کتاب پرن ستن چن اصلاح گسان دہس مزن کتاب پرن ستن چن اصلاح گسن قومس علم پریو علم ستن دیو وقت علم چھ منگا وقت امام بخاری رحلات کرمت مختلف گرا ہت پڑن یوت تامت سفر گرا ہت پڑن یوت تامت سفر اکہ حدیث باپت ابو حریرہ رضی اللہ تعالی عنہ ابو حریرہ اس کیا دلیل اس ابو حریرہ بنے محدثین محدث امس ابو حریرہ سنک محدث مدینک محدث یوت زیاد وقت دیتیم علم دین سیت معاشرس کیا گسنے اصلاح یل چھ پنس بچس علم دین دکھ یل چنس بچس آج پائی نماز کت پر پرن یل چنس بچس آج پائی غسل کت پر دن یل چنس بچس آج پائی جناد کت پر پرن کیا گسنے اصلاح ابو حریرہ چھ مسجد نبویس مزن بہت ریاض الجنہ تہ واتنین مت واتنین سارنی واتنین رب کائنات ریاض الجنس مز سیر عالم النبلا چھ امام ذہبی صبن کتاب ات اندر چھ لیکھان دپن ابو حریرہ چھ ریاض الجنس مز بہت ترین دہن چھ عائشہ کران ذکر رضی اللہ عنہ دپن ترین دہن سن بہ ابو حریرہ اتی نہیں اٹھتا ابو حریرہ چھ ذکر کران دپن بوس پراران تشریف کران محمد رسول اللہ صلی اللہ علیہ وسلم بہ بوزا تہندی زبانی مبارک مزن حدیث اخ سہوا بہ کت مز سہوا بہ جگرس مز بچ لچ ابو حریرہس ات ما چھس پن کن سہ آو دوس پہ دپن تری دو چھ تشریف انا محمد رسول اللہ صلی اللہ علیہ وسلم یہ تشریف اون محمد عربی صلی اللہ علیہ وسلم ابو حریرہ کر سلام السلام علیکم ورحمۃ اللہ وبرکاتہ یہ سلام گئی دونس کیا دلیل ابو حریرہ وجہ سبب سے کیا کرا دونس میں حس گئی سے ترا دو پیاران یا رسول اللہ صلی اللہ علیہ وسلم دونس کیا دلیل اد تو گئی نا کنشن پروسس نا کنشن دونس آیا ابو بکر صدیق رضی اللہ تعالی عنہ بہت چھس ترین دونوں پھاکئی ابو بکر صدیق آو تم سس کر میں سلام امی موجود کرے ما سلام مے دپے آلو ما کرے ولتام سون گھر یتس کالس تشریف انی محمد مگر تمو نز دس داو تھئی تمو کرن معذرت بالکل کہیں پتہ زاو امیر المومنین حضرت فاروق اعظم رضی اللہ تعالی عنہ فاروق اعظم کیا آو مے کرے تم است سلام تم تے پرسن مین وانی آو رحمت للعالمین علیہ الصلوۃ والسلام دمنس ولس میون گھر کیا جی کرن دمنس میا چ حدیث اخ بوزن ستا پنی جائے یا
ییلی اندر ژای حضرت عائشہ اس کورک ذکر گھر کیا موجود دمن دد گلاس اخ چھ بس ٹوٹ دمن دد گلاس اخ سچی واز تو یا رسول اللہ صلی اللہ علیہ وسلم سچ ما ب کہ سدی مو کہ مس مہمان دمن دد گلاس تول یپلا مہمان طالب علم اس قدر کرا محمد رسول اللہ صلی اللہ علیہ وسلم مگر تم طالب علم تم سے چکر نیران کہ تم سے چکر گسان کہ یہ حقیقت اوتر طالب علم اخ تم سے گئی کت تمس وون سہ کت دراہ دن آز پھلن جائیں کتامت چلان آز یہ علمی کتھا وغیرہ مے دب اخ کرو چکر تپری سہ آو کز گنڈ پہ تالا گاتی بارہمولہ دپان مے حض بی چکر تپری وچو طالب علم کت یہ پھن آمت کم چکر کرنے آمت زیادہ ات پن علم گسان حس دہس من کم ونس تم بنوت علم دہس من کم ونس تم بنوت علم بخاری ونس تم پرنم کس دون دہن تو ترین دہن امام بخاری رحمہ اللہ امام مالکن لچ معتا ام مالکن سن کتاب معتا ژتجی ہن ورین لچ تم کتاب کرس حس ژتجی ہن امام مالک کر ذکر دپان مے تعجب تمس شخصس پہ اس ژتجی ہن دہن من مکل ژتجی ہن دہن من اس معتا مکل مے تعجب تمس شخصس پہ یہ سمجھ یہ مجلد مکلان کتس کالس کئی پہ ترین تام ایسا نہیں چلے اگر چا معاشرس اصلاح کرن چی برابر پک اسلافن ہندس طریقس منحج رٹ اسلافن علم پر علم پرن ستن گچی یت معاشرس اصلاح نہ افکار ونکس کافی فکر چو کافی یہ ونان کن سات نہ پھلن تہن کہین پھسن تہین خالی چھس بھئی بس بی کہین اس علم علم توازو علم برد بری آشر پہ دپان دپان ثر مٹ وزان زیادہ وزان چھا ثر مٹ وزان زیادہ یت مچ مزن آسنا کی سچن وزان آ بالکل تمہیں توازو معاشرس اصلاح کرنے خطر دیتو دعوت دعوت دین اللہ تعالیٰ سن دعوت دین محمد رسول اللہ صلی اللہ علیہ وسلم سنس دینس یمو چیزوں سے معاشرس گسان اصلاح اللہ تعالیٰ کرین تہ کامیاب و کامران اس کرین کامیابی حضرت اللہ جل شانہ جل ذکرہ اس بوزو علاج معاشرس کرو علاج اخ توحید سے گسان علاج اس تہ اتان بوزو دویم سچ گسان پیغمبر کریم سنی فرما برداری سے علیہ الصلوۃ والسلام کروا کروا انشاءاللہ اس کی دعوے دار اس فرما برداری نبر نیران کی من یتی الرسول فقد اتا اللہ سورہ نساء میں رب فرماوا آیت نمبر 7 دپان یم رسول سن فرما برداری کر تمہیں کر فرما برداری کم سن اللہ تعالیٰ یہ آئے خاتون آخ دپان یا رسول اللہ صلی اللہ علیہ وسلم مے حض دیت خاندارن طلاق مے دیت خاندارن طلاق وان کی حض کر بہ دپنس انتظار کر یتس کالس طلاق عدت چہ مکلی پتہ یہ مے نش مے دی زی اطلاع امس خاتون چھ ناو فاطمہ بنت قیس رضی اللہ تعالی عنہا یتھی طلاق عدت مکلی یا آئی در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم تمس مے مکرے طلاق عدت تو وائیں کیا مے کر دس ات عدتس دوران ما آئے ٹھے بیس پیغامہ کس مہ دچاؤ نکوک پیغام بی دس اہن تر شخص آئی کس تر دس کس کس دس اخذ اس معاویہ آمت رضی اللہ تعالیٰ عنہ معاویہ اس پہ معاویہ سے محبت تھا معاویہ اس آمت رضی اللہ تعالیٰ عنہ دنس بے کس دنس بے حضر آمت ابو جہم کس حض ابو جہل نہ ابو جہم رضی اللہ تعالیٰ عنہ نمبر تر دنس بے کس آو دنس بے حضر آمت اسامہ بن زید وان کے میں چھو فیصلہ کر ترین مز ترین مزن چھو اک خاندار چن فاطمہ سن خطر مگر چنن وول چھو محمد رسول اللہ صلی اللہ علیہ وسلم فرما برداری کرتے ہیں پیغمبر کریم صلی اللہ علیہ وسلم کر فیصلہ یمن ترین مز دمس و اما معاویہ فہادہ رجل ترب اس معاویہ چھو یہ کمزور یہ مالکن کمزور یہ مفلس امس سن کر زن سے کیا گویا خاندار نے پزی خاندار سوئی کرن اختیار امس مال تہ اس تمس گسن پگہ سڑکہ پہ ساون کیا نمبر اک نمبر ز و اما ابو جہم فہادہ رجل دراب للنساء اس ابو جہم چھ یہ مسورات لایاں واریہ ام سن بکس روایت مزن ام سن پھکہ پیٹن چھ لور وسان ام سی کر زن سے کیا ولیکن اسامہ ابن زید
پیغمبر کریم صلی اللہ علیہ وسلم دیت فوصلہ کم سندس حقس مز اسامہ بن زید سند مگر فاطمہ نماز چھ گھسان اسامہ بن زیدس کی سہ پنہ جائیں انگلی سی اشار کر اسامہ ابن زید یعنی بہ کر امس سیصلہ کم دیت محمد رسول اللہ صلی اللہ علیہ وسلم نبی اکرم صلی اللہ علیہ وسلم فرمو فاطمہ فرمو طاعت اللہ و طاعت رسولہ خیر لکی اللہ تعالیٰ سنس اطاعت بیت تم سندس رسول سنس اطاعت ات مزن چو جانی خطر خر فاطمہ کران بیان دپن مے کور اسامہ بن زید سے نکاح یل فیصلہ دیت محمد رسول اللہ صلی اللہ علیہ وسلم وان کیتو فیصلہ فاطمہ کران بیان دپن یل زبوت اس وٹ پکا فیصلہ کرن پت یل اس زبوت وٹ اس پکان ساری صحابہ اس رشک کران کہ کس جوڑ چ بنمس حضرت اللہ معاشرس گچھی اصلاح خصوصیت چھے اصلاح معاشرچ کہ رسول سنس فرما برداری کر علیہ الصلوۃ والسلام وہ کروا تم سی فرما برداری کن پریت کن معاملس مز آپ روزان فرما بردار پریت کن معاملس مز پن پان کر حوال چھ قرآن و سنت پن پان کر پیش قرآن و سنت اللہ تعالیٰ کر سنس معاشرس تہ اصلاح انشاء اللہ بالخصوص سانن ماجن کورن تہ پز سانن ماجن کورن پز قرآن و سنت نزدیک گھن اللہ تعالیٰ دین تہ سارے کامیابی تہ کام رن بیچ بیاکھ خصوصیت اکھ اکس کرو تعاون اکھ اکس کرو معاونت اکھ اکس کرو مدد یہ چھ یمی معاشرچ خصوصیت یل اس اکھ اکس مدد کرن ول بنو بگاڑ چل فساد چل انتشار چل اس گسو تعاونو علی البر والتقوى ولا تعاونو علی الاثم والعدوان نمبر پانچ اس گسو پاک دامن بنن بنوا پاک دامن مانے گو اس گس نہ کانہ غلطی گسن کی اس گسو نہ کانہ غلطی کر سانی چشم تم گسن سیود آس سن زیو یہ گس سیود آس سن کان یہ گس صحیح بوس سن ات یہ گس دینچ کام کر سن کھور یم گسن دینس کن پکن اس گسو پاک دامن روز نہ چ وار یا لو کر کوشش تم پھیلاون فحشات ان الذين يحبون ان تشيع الفاحشه في الذين امنوا لهم عذاب اليم في الدنيا والاخره يم فاحشات پھلاوان آسن دنیا اس مزن تے عذاب اخرت اس مزن تے عذاب فاحشات مٹاؤ پاک دامن بنو اللہ تعالی دین اس پاک دامن بنو توفیق نمبر 6 ضروریات خمسان تھاو خیال ضروریات خمسہ کس شاباش ضروریات خمسہ کس چور ہاں ضروریات کم کس حظ پانچ کن ٹور بہت سنا ضروریات خمسہ کس یہ کم طور فکری پانچ خمسہ سے دپا فہم سوال نصف الجواب یہ سوال چھ ایگزامس میں فکری تران نصف جواب سو تی رٹان مے وون یور ضروریات خمسہ کس خمسہ کس گئی پانچ اڑو وون ٹور نہ ضروریات خمسہ کس پانچ تم حفاظت کر تم کرو حفاظت معاشرس گھس اصلاح ان شاء اللہ اخ جانس کرو رچ جان نفس زو کرو سا پن جان کرو نا ہلاک پن جان مکر ہلاک بر چیزو ست بر چیزو ست مکر پن پان ہلاک ولا تلکو بأیدیکم الی التہلکہ ڈرگس ام سے صحت گسان کن صحت بگڑان ہاں بوس اوتر ونان کی یہ زن آل اوور ورلڈ سروے رپورٹ 1.2 ملین بچ ضائع گسان ماجن اس رحمس مز تمن یمن ماجن بتھ کن آسن حالت حملس مز تہند خاندار سگریٹ چوان تموک چوان دہ چکان 1.2 ملین 5800 بچ تم یم اب نارمل زیوان یم اب نارمل جوان یہ خاندار کن ساتن آسان شام بیڈ رومس مزن اتی آسان یہ تمباکو نوشی سگریٹ نوشی وغیرہ کران یہ صحت پن کر ہلاک اڑ دپان اچھا ام سین ٹینشن چلان چھنا ونان ٹینشن چلان ذکر سی ذکر قرآن اللہ بذکر اللہ تطمئن القلوب دپن مے کن ساتن پریشانی آسان تمی ساتن چھس بہ نماز دام نہ یہ ہلاک کرنے وول چیز یہ کری صحت ہلاک ولا تلکو بھی ایدی قبل تحلق ضروریات خمسن مزن پنی جانس کر رہا دویم پنیس مالس کر رہا پنیس مالس کر حفاظت مال چی نعمت تریم پنیس عزت اس کر رہا عزت گسن مسلمان اچھالن تو بگاڑن کے
یہ اکھ سندس عزت پت یہ اکھ سندس عزت داغ دار بنان کوشش کر چاہے سہ واٹس ایپس پہ لکھ فیس بکس پہ لکھ یا کی لکھ مکرو انسان سن عزت پامال کن سات معمولی آسان دون بچن لڑائی پک کن آسان اس زن قشر پہ دپان اس دون بچن کیا کرا سلا جوڑ وغیرہ سہ کیا تلان آج سہ ویڈیو آسان تلان لائیو اوتر سے اکس جائے مجھ دون خاندان جنگ چلان رت رت کرنے بجائے اسمت تھا سہ کیا لائیو انا للہ عزت بچاؤ سوشل میڈیا یہ سوشل میڈیا اکس انسان سن عزت کران تار تار سوشل میڈیا چھنی وچان کہ یہ اصل کن یہ خراب یت پہ کھوت کان تہ چیز آو تک چھن سمجھ یوان پتہ چھ انسان تہ آسان پیاران مے اگر ادھ پوسٹ کور مے کتیا ویوز آئے چھنا ونان مے کتیا یہ کتیا وچ دپان مے چھ اکس گھنٹس مزن یہ وچھمت 500 ساسو لڑائی دون بچن ہز انا للہ و انا الیہ راجعون ات کر صحیح استعمال عزت بچاو نمبر ژور عقل کر رٲچ عقل کر رٲچ عقل کم سے ضائع گسان شاباش جواب دیو حض عقل کم سے مکلان تھی سی عقل یمس نا عقل آمس کیا ونان تمس ونان مجنون یہ پاگل عقل وران گا امے شراب سے شراب ولی پیت انجیکشن کرن ول ٹیبلٹ کھن ول مخدرات مخدرات مزن آن تمن عقل آسان ظاہر گم چاہے مستقلی طور یا وقتی طور پن عقل بچاؤ نمبر پانچ ساری کھت اہم ترین چیز پن دین بچاؤ کس حض آئم پانچ پانچ کیا شاباش اخ انسان سن جان بیچ انسان سن مال بیچ انسان سن عزت بیچ انسان سن شاباش بیچ انسان سن عقل بیچ انسان سن دین یمن پانچن چیزن کریو رچ اسلامن ونی یمن پانچن چیزن کر رچ شیم چیز یم سیتن سنس معاشر اصلاح کر رب سون بگاڑ گز دور ات کرو علاج سوشل میڈیا کر صحیح استعمال یہ موبائل کر صحیح استعمال موبائل چھو بے سنس گھرس من نظر تراوان تراوان چھا کن کیمرہ تھاو لگت یہ بے سن گھرس من گھرس من کیا گسان نمبر اک نمبر ز نمازن من اس زہ برو کال آسان کی آوازا پاوازا آج یم سات امام صاحب سورہ فاتحہ پران پت کن اگر کن سائلنٹ کرن اس مشتی گومت ات آسان رنگ ٹیون سو اللہ تعالیٰ کر رحم نمازن من موسیقی سایا کم ذریعہ موبائل کے ذریعہ نمبر ترے موبائل کے وجہ سے گئی اجتماعیت من کمی برو کال اس بوئی گسان بین خبر یل نکاح کرت اس آسان آج کت پہ خبر پرسان سو بین دپان بھائی واریا کال گومت سون انسی کور دپا مالس گو واریہ کال سون انسی مگر فونس پہ دہی دہی اطلاع آسان چلان ام سی گئی اجتماعیت من کمی جرائم من گو اضاف جرم گئی ام سی زیادہ کم سونس سی بس پن جائیں مناسب سمجھان پریت کن مجلس مز یہ حدیث کران ذکر اس امام ترمذی ون حضرت صوبان سن روایت رضی اللہ تعالیٰ حضرت صوبان کور ذکر کہ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو مینس امت من جماعت عمل آسن تمن پہاڑس برابر مگر تمن عملن بنائی وڑ ونی غرض رب کائنات صحابو کر عرض سو کس جماعت صوبان کر عرض کس جماعت سو دونس تہی مز تہند بھائی اما تہند جرم کیا فرمک اذا خلو بمحارم اللہ انتہکوها یل تم تہند بھائی خلوتس مزن آسان چھ تم چھ حرام کامن ہند ارتکاب کرا خلوت بنا پاک معاشرس گھ اصلاح پن اکیلا پن بنا رت صاف معاشرس گھ اصلاح شام کمرس من اچان دروازہ بند کر وچن وول کس ربس وہ مگر ثو تھو یاد مے اگر نا مول وچان موج وچان بو یا بنی وچان یا تھو تی عرش مجید پٹن حضرت اللہ جل شانہ وچان سک موبائلس من تم چیز وچان یتن تے شریعت اجازت دی یہ سوشل میڈیا یم کے وجہ سے سنس معاشرے من بگاڑ گو پہ اتھے پہ وچ بیا نقصان بد اخلاقی ہند رواج گو زیادہ پہم کم ذریعہ آ موبائلس پہ کت آسان گسان فضول خرچ موبائل اس وارت کار سے کی پیڈ دار آج چھ سان مالین تہ وار دپا اس تین تو کس فون اہن حظ تی وار کر چلاوان کی پیڈ دار فون یل دہ کھو دن اس برو فارورڈ سے گسان مول تہ دپان نہ مے گھ آن کس فون یا زن سکرین ٹچ ہاں سوئی فون پت مول تہ پن بچن کن توجہ دان ماجی ہن سن کت
فضول خرچہ گئی یت مزن زیادہ. نمبر ست فونس پہ غیر محرم ستن کت گا جائز ہے کہ ناجائز جواب دیو یہ ناجائز غیر محرم ستن کت کرنے فون پہ یہ جائز کان مفتی صاحب دی ون تھی ات جواز کہ غیر محرم ستن کرو فون پہ کت وکیل اگر نیسے یہ اس آسو ام گنا نش بچت مگر ونکس اچھو صحیح استعمال کر اچھو انتہائی رت استعمال کر تاز قیامت کی دو مسرائے عمل رب قیامت کی دو مسرائے عمل رب کمرس مزن چھس بہ وچھان موبائل یہ پائی کس مگر پائی کمس یل رب قیامت کی دو میں ٹی وی لاگ بت کن یوم یصدر الناس اشتاتا لیروا اعمال یہ خطرناک منظر واللہ چھ تھر وتھان تم وز یوت تان انسان کمفرٹیبل توتہ کم و بیش کہ رب چھ فرماون یوم اذن تحدث اخبارها کہ زمین دی قیامت کی دگہ وہی اے اللہ یہ میرا یہ آپ کا بندہ میرے کمر پہ چل رہا تھا میرے پیٹھ پہ چل رہا تھا برائی کے لیے مگر خطرناک معاملہ چھ تم وز یل رب فرما یوم اذن یصدر الناس اشتاتا الگ الگ گروپن مزن ان قیامت کی دو لخ کی موجود لیروا اعمالهم تم وچن پنیا عمل یس غیر محرم سدن شام آس کت کران قیامت کی دہائی سارنی رب توے جو ربس منگا رب سان ابن کر پرد تاز عب دار سری عبن مزن سری ولت اخ وتھو تھو دبی مے چھن کہن عب بہ دپس نا تیل چھ مبارک اچھو سری عبن شراب نیرن الگ بدکار نیرن الگ غیبت کرن والی الگ اپ زیر الگ رب فرماون ومتاز اليوم ايها المجرمون مجرم کڑوک الگ یا رسول اللہ صلی اللہ علیہ وسلم یوم اذن یصدر الناس اشتاتا لیروا اعمالهم پنن خلوت بناو سی پنن پان بناو رت مکلو وقت گزرو ترہ وری مکلی اس نس پونس مکلی میں باسی کہ میں کر وس میں گئی وہ وری دین پران وہ وری گئی میں اسلام پران اور ترہ وری چھ وس ات کیا بچو وین ات بچے ترہ وری اگر اللہ تعالیٰ تو تام زندہ تھ نسپ مکلو وان کیا روز میں تما بس کن سات یہ فکر کران پن جائے ربا اگر میون اجل قریب اس اگر میون اجل نزدیک اس اس کیا ہاو قیامت کے دو ربس قبر مزن کیا ہاو ربس قبر مزن چھ سوالن دن جواب گچن یہ سون سٹوڈنٹ ونکس کران پانچ پانچ اٹھ ڈکشنری زبانی یاد تت کچن سوالن جواب دن نبی اکرم فرمو سلسم فرمو جواب دی سو یہ چھن یاد کرن کیا میون رب چھ میون رب چھ اللہ میون دین چھ اسلام میون نبی چھ محمد علیہ الصلوۃ والسلام یہ چھن یاد کرن کیا قبر مزن گچھی چھ یمن ترین سوالن خاطر اللہ تعالی توفیق بخشن سو چھ بڑ نعمت تو قدرت سو چھ بڑ نعمت تو قدرت اس کو تیاری کر امی خاطر معاشرس مزن بگاڑ پد اچھ صبح نیران سبحان اللہ اچھ پنہ گھر آسان بہت وار گھر کمس شخصس کس شخص صبح وتان فجرس مان ہوتن رت کول یون مان نیران سری سن عزیز ہاں ماشام ماشام چھ قریب اللہ تعالیٰ واتن اللہم بلگنا رمضان اچھ ربس منگا دعا اچھ واتن رمضان استان رب تکیز اچھ امید انشاءاللہ کہ اچھ خطا اچھ غنا اس کروز دعا رب کر سانن گنہن معاف انشاءاللہ بس بیچن اس نش کان ہتھیار بیچن اس نش کان سہارے دعا ورائی بے کیا ہکو اس ربس منگت بے کیا ہکو اس رب سن خطر کرت وانا چھو محنت کرو تم خطر چھن تیار تی کیسے سون عزیز چھو لاغان چھو کال لگا آخ ڈرس پگا لگا بیا ڈرس گس لاغن بس تو وانا ملائکیو مگر ڈرس گس لاغن سوئی یت اجازت تیاج اسلام دیوا یہ چھو سون عزیز کن ساتن لاغان شرٹ ٹھیک پچھو سوال کرا موری سے بس ہاف سلیوز اس مزی ہز نماز بہتر تا افضل گئے آپ کی چگچی پلو آسن مکمل ژے کیا ضرورت چھ ہاف سلیوز لاگنس سہ گو بیاکھ چیز پتہ ات مز جواز مگر لباس گھی ثے مکمل آس لباس گھی مکمل آس سہ لاگان تم پینٹ یم پینٹ کوٹن پڑن تہ ژھنمت آسان رانی پڑن تہ ژھنمت آسان تم یپر تہ ژھنمت آسان وان دی تمس اللہ تعالیٰ توفیق ولا پر نماز پر ژ نماز مرد سن ستر کت پہ کت تامت کت پہ نافی پہ مین سرت الا رقبہ نافی پہ کٹن تام مرد سن ستر اگر ران یل نماز آیا نماز کت آئے نماز یہ آئے مگر درا
ژےٚ معاشرٕ نیبر کِنۍ یُس صُبحٲے صُبحٲے یُس ایمان کِس حالتس منٛز نیرِ شامس یُس گرِ اَژِ نہ ایمان کِس حالتس منٛز واپس سُہ چھُ وقتُک ولی وٕنکیٚنس سُہ چھُ وقتُک ولی وٕنکیٚنس نبی اکرم صلی اللہ علیہ وسلم فرمو ییٚلہِ ٲخر زمان واتہِ یُس مےٚ رجل مومنن و یمسی کافرا صُبحٲے آسہِ مومن شامس آسہِ کٲفر صُبحٲے آسہِ سُنتن پٮ۪ٹھ عمل کران شامس آسہِ بِدعت گرِ صُبحٲے آسہِ پنٕنہِ خانٛدارنہِ وَنان یہِ لِباس لاگُن چھُے نہٕ جٲیِز کیٚنٛہہ شامس آسٮ۪س یورے پِلناوان یہِ ٲخٕر زمانٕکۍ نِشانی یہِ چھِ ٲخٕر زمانٕچ نِشٲنی ییٚتہِ چھِ سٲنۍ عزیٖز لاگان وٕنکیٚنس لِباس سٲنۍ عزیٖز چھِ سبحان اللہ تِمن چھُ آسان وٕنکیٚنس مَس تہِ تَمہِ آیہِ سَمجھو چھُنہٕ یِوان اَسہِ پَزیا سلام کَرٕنۍ تہِ کِنہٕ نہ مَستن چھِ کَلر کران چھِنا کران حظ وۄنۍ کران اکُے کَلر یِم چھِ آز برونٛٹھ کَنیتھ چھُ اکھ کَلر پٔتۍ کِنۍ چھُ بیاکھ کَلر اور یپٲرۍ چھِ یِمن آسان اوٚنٛگجن کیاہ اوٚنٛگجن کیاہ چھِ لاگان یِم چھِ واجہِ پاجہِ لاگان دَپان جٲیِز چھُ جٲیِز ما چھُ ژٕ لاگکھ ژورن اوٚنٛگجن نو نو دہ دہ واجہِ اور واج لاگٕنۍ چھِ مستوٗراتن ہٕنٛز زیٖنت لاگ بینٛڈ وۄنۍ ژےٚ چھی بینٛڈ اوسُکھ ژٕ لاگان اکھ برونٛٹھ کالہِ ٲسۍ کرٛہِنۍ پنداو آسان ٲس نہ آسان دَپان ٲسۍ اَمہِ سۭتۍ چھِنہٕ لگان کیاہ نظر کِہینۍ لۄکٹٮ۪ن بَچن چھِ أسۍ کٔرۍ ترٛاوان شِستَرو کٔرۍ نظر چھِ یِمن تَمے سۭتۍ لگان یِم راتہٕ مۄنٛگلہٕ سۭتۍ نَم چھِنہ بَچن ترٛاوان نٲلۍ نظر چھِ تَمے سۭتۍ لگان یِم چھِ دَپان راتہٕ مۄنٛگلہٕ سۭتۍ نَم نٲلۍ ترٛاونہٕ سۭتۍ لگہِ نہٕ یِمن نظر کیٚنٛہہ کرٛہُن پنداو لاگنہٕ سۭتۍ لگہِ نہٕ یِمن نظر کیٚنٛہہ تِمن بَٹن ہٕنٛدۍ پٲٹھۍ غٲر مُسلِمن ہٕنٛدۍ پٲٹھۍ کالا ٹیٖکا چھُو تہٕ یِمن یوٚتتھ أچھ نِش ترٛاوان دَپان نظر لگہِ نہٕ کیٚنٛہہ نظر چھُ حق العین حق نظر لگہِ مگر نظرِ دیُت علاج محمد رسول اللہ صلی اللہ علیہ وسلم ییٚتہِ چھُ سون عزیٖز لاگان حظ بینٛڈ لاگان اوس اکھ آز چھِ أمِس تزوی آسان نَرِ ؤلِتھ یہِ چھِ تزوی یوٚت تامَتھ آسان بہٕ چھُس دَپان اگر أمِس کُنہِ ساتہٕ خیال آو بہٕ پَرٕ نٮ۪ماز أمِس ہے تیٖتِس کالَس سۭتۍ جماعت تہِ مۄکلہِ ییٖتِس کالَس یِم رَز کٔرمٕژ راے اورٕ یِتھٕے پٲٹھۍ بیٛاکھ چین ضوٚرَتھ کیٛاہ چھُ چین چھُ مَسوٗرات دِنۍ زیٖنِتھ مَردَس کَمیُک مگر نہ فیشَن چھُ بہٕ چھُس نہ ماڈٲرٕن بہٕ چھُس زَمانَس سۭتۍ پَکان مےٚ چھُنہ معاشرٕ بِگاڑُن مےٚ چھُنہ معاشرَس منٛز بُرٲیی پٲدٕ کَرٕنۍ سُہ کُس کَرِ مےٚ وَرٲے اگر اِصلاح کَرنہٕ خٲطرٕ تُہۍ گٔژھِو تَیار اگر نہی اَنن مُنکر خٲطرٕ تُہۍ گٔژھِو تَیار واریاہَن بَچَن دِیا سُدھار حضرت اللہ مےٚ وَنیو بار بار کَٹٲے ٲسۍتو صحیح کَران مہٕ ٲسِو کَٹٲے کَران اورٕ یور منٛزٕ چھُ اَڑٮ۪ن آسان مَس یوٚت تام تھٔکِن تام ییٚلہِ دَپان دَپان یہِ چھُ سُنت چلو ٹھیٖک زٕ دۄہ چھِ گژھان أمِس چھُ آسان پٮ۪ٹھٕ کَنٮ۪تھ تیوٗت مَس مگر سایڈَن چھِنہٕ آسان کِہیٖنۍ فیشَن نہ نبی صلی اللہ علیہ وسلم اَنن قزا اَتھ کَٹایہِ تہِ کَریو منع محمد رسول اللہ صلی اللہ علیہ وسلم کَلَس پٮ۪ٹھ ٹوپھِ ہن تھاوُن یہِ چھُ اَدب لِباس لاگ صحیح یہِ چھُ یہِ اَدب لِباس مہٕ لاگ اورٕ یور مےٚ وَنیو بار بار پَتہٕ چھِ یِمن میانٮ۪ن عزیٖزن بُرٕ تہِ لگان مےٚ وَنیو بار بار دوٚپُکھ ہے ییٚمہِ ساتہٕ عیٖدِ قۄربان چھُنہ آسان پَتہٕ ٲسۍ برونٛٹھ کالہِ بستہٕ کران جمع پَتہٕ ٲسۍ کُنہِ دارالعلوٗمَس دِوان یا بیٚیہِ کٲنٛسہِ ٲسۍ دِوان بہٕ چھُس دَپان یِم بستہٕ گژھان یِمنٕے بَچن دِنۍ یِمن یِم پٮ۪نٛٹ چھِ ژھیٚنمٕتۍ آسان یِم کران یِم پٮ۪نٛٹ وٮ۪نٛٹ وغیرہ بنٛد کُس چھُ یَلَے آسان دَپان فیشَن چھُ سُے مُسلِم ژٕ چھُکھ دعوے دار ژٕ چھُکھ فاروق ژٕ چھُکھ عبداللہ ژٕ عبدالرحمان چھُکھ ژٕ عمر چھُکھ ژٕ عرفان چھُکھ ژٕ تنزیٖل چھُکھ ژٕ بشیٖر چھُکھ ژٕ نذیٖر چھُکھ ژٕ کُس بُت ہاوَکھ قیامت کہِ دۄہ حضرت اللہ بہٕ حظ اوسُے دُنیاہَس سۭتۍ سۭتۍ پَکان دوٚپُن زَمانَس سۭتۍ سۭتۍ گژھِ پَکُن صُبحٲے آسہِ مومِن شامَس آسہِ حضرت فاطمہ ٲس فرمو نبی اکرم صلی اللہ علیہ وسلم رضی اللہ تعالیٰ چھِ فاطمہ تہٕ زہرا فاطمہ ٲس فرموکھ فاطمہ یہِ نہٕ شک گژھی کہِ ژےٚ چھی مول بابہٕ صٲب چھی ژےٚ پیغمبر علیہ الصلوۃ والسلام انقذی نفسک من النار پَنُن پان بَچٲے زِ پانے قیامت کہِ دۄہ پَنُن پان بَچٲے زِ پانے ؤلِو سٲری سَمو آز اِنشاء اللہ رۄب سٕنٛدِس دربارَس منٛز کَرو تحیہ پَنٕنِس گَرَس تہِ کَرو اِصلاح پَنٕنِس معاشرَس تہِ کَرو اِصلاح اِنشاء اللہ کَروا ییٚتہِ چھِ واریاہ والدین اَسہِ الحمدُاللہ واریاہ والدین یِم زَن پَنٕنٮ۪ن بَچَن ہٕنٛز تعٲریٖف چھِ اِنتِہٲیی زیادٕ کَران تِہنٛدٮ۪ن بَچَن ہٕنٛدِ ذٔریعہِ چھُ تِہنٛدِس گَرَس بہار ہومُت رۄبَن توحیٖدِ سُنت قۄرانُ سُنت ترٛٲیِو وٕنہِ مَزاق ژٕ گژھ فَجرَس کھڑا فَجرَس وَتھ ژٕ وٕچھ دۄہ کیُتھ نیرِ اطمینان سان ییٚتہِ چھِ اِنسان دَپان آز نہٕ حظ درٛاو نہٕ مےٚ دۄہ اَصٕل کِہیٖنۍ
ہے مے وچھنا صبح پھلن سن بوت یہ بیا وبال یہ بوت وچ دہ کر خراب دپان پھلن سن بوت وچ مے یہ دہ دپان نعوذ باللہ من غضب اللہ یہ دپان ازک دوس منحوس چھنا من ازک دوس دہ کم بنو رات کم بنو نعوذ باللہ من غضب اللہ سہ چھ رب سن چیلنج کر لفظ ست ازک دہس منحوس زمان چھ رب زمانس ازو نو بربل ونان کی خیال کر میانے عزیز خیال کر جو میانے عزیزو تو شفیقو معاشرس کرو اصلاح کرنچ کوشش اچن آمد فضول پید کرنے کی نوجوان یم پنن وقت ضائع آسن کران یہند لباس نہ صحیح آس کی یم گاڑن مس بے حیائی کران آس یم گاڑن مس میوزک ستن آسن تمن پس پنن پان بچاو بچاو انشاءاللہ اللہ تعالیٰ کر تہ کی کامیابی انشاءاللہ رب کر اس کامیاب ربن فرمو افحسبتم انما خلقناکم عبثا وانکم الینا لا ترجعون کیا بچماو تو فضول کرمی پد تو چھ نہ مکن یون واپس کی ایمان چھا واپس چھا گژھن کن اس چھ بیگ گژھن اللہ تعالیٰ سنس دربار مزن کھڑا اگر آز مرو یل قیامت ہی قبر مزن یارن سری نبر اذا زلزلت الارض زلزالها واخرجت الارض زمین چھکی واپس بزن نیران بنیران نبر رب فرما واخرجت الارض اثقالها زمین کے اندر جو کچھ بھی ہوگا زمین واپس باہر پھینک دے گی چاہے سو میت آس چاہے سو خزانہ آس چاہے سو بے کا چیز آس پانن وقت مکرز آئے پانن وقت مکرز آئے یہ چھ اڑ دپان دپان ام برقع لاگنے سے کیا چھ گسان حجاب لاگنے سے کیا چھ گسان ام چھ دین آسان دگان انا للہ و انا الیہ راجعون ام چھ استہزا کران مذاق کران دینس دپان ام چھ دین آسان دگان نہ ام چھ دین دار خاتون یس با حجاب کور آس یس پرد کرن واجن کور آس مول موج گھ فخر کر یہ لوئے واریہ مالو پنن بچن ات پڑن تو کیا چھ پرد کران تمس مول چھ نہ کھڑا گھن کی یہ بچی دپان دپان مے وہ خاج مس مول یت کت پہ ٹھیک لوگت ابایا امس مول پگہ قیامت کتا جواب دو سہ گا فخر کرن یت فتن کس دورس مزن چون کور بہایا چون کور شرم دہ نتن بھروسہ آس ات معاملس مزن روزو حساس پن وقت مہ کرو ضائع تاز نبی اکرم صلی اللہ علیہ وسلم فرمو پن جوانی زان غنیمت امہ برو کی بجری صحت زان غنیمت ام برو کی پیمو بیمار اللہ تعالیٰ کرن تو سارے کامیاب و کامران ون کرہ بہت سارے لاسٹ سوال اخ تہ سارے سکون شباش انشاء اللہ سکون چھ سارے دپان انشاء اللہ سکون گھ دین تہ رب انشاء اللہ یت جماعت اس سکون تاز اللہ تعالیٰ سنس غرس مس یت جماعت اس سکون مگر اڑین اللہ تعالیٰ کافی زیادہ دیتمت سکون نظر نہیں آ رہا بڑے بڑے محلات میں بڑے بڑے بنگلوں میں رہ رہے ہیں لیکن سکون نظر نہیں آ رہا سکون چکا رہے واللہ جعل لکم من بیوتکم سکنا قرآن اللہ تعالیٰ سکون تھو گھرے مگر سکون ہی چھو نبی اکرم صلی اللہ علیہ وسلم فرمو سلامت الرجل من الفتنتی ان یلزم بیتہ یل فتنک دور آسے مرد سن سلامتی چی کہتے تم سن گئے رہے تل سا آز گرس گرس من چاہ سکون گرس من چاہ قرار گرس من چاہ نبر کنیز بورڈ لگو من بس لوکن ہاونا خطر کیا ہادا من فضل ربی اڈیو چاہت لگو من پاشس پیٹ کنی ما شاء اللہ ہادا من فضل ربی ٹی وی اندر کنی نبر کنی ہادا من فضل ربی یہ شمی اللہ تعالیٰ سن فضل سکر اندر کنی فلم چلا نعوذ باللہ من غضب اللہ هذا من فضل ربي مچ آسان خاندر پر جوان وان راتس یت منع کر محمد رسول اللہ صلی اللہ علیہ وسلم مگر نبر کن چھ ہادا من فضل یہ چھ ات لفظ سے تن استحصا یہ چھ ات لفظ سے تن استحصا گرس مزن کر سکون پد تو چھ سر عمر لگا گرس چون بچس کر آرام مگر پان کیا کرت پان چھ ڈاکٹر تھا وا بیڈ ریسٹ شین رتن چن تھود وتن مول چھ آسان بیڈس پر بہت پنن اولادن وچھان گت کران ات مکانس یہ مول دپا ام ساتن کاش مے نے یت جائے پانچ بلب تھمت آسان چورے آسان تھمت اک آسام دتمت مسجد شریفس بہ آسا پگہ کامیاب مے نے یہ دولت لجمس آچھا مے آچھا رب سی کورمت مدد رب سنس دینس اہل علم آچھا مے دتمت کتاب لیکھنے خاطر بہ آچھا وکنس موجود
ییٚتہِ چھُ سعودی عربَس منٛز پرنس اکھ، تٔمِس چھُ ناو ولید بن طلال، کیٛاہ حظ چھُس ناو؟ ولید بن طلال. رِیاضَس منٛز چھِ بِلڈِنٛگ اکھ اکھ ہَتھ تہٕ ترٛےٚ پُہَر، کٔژ؟ اکھ ہَتھ تہٕ ترٛےٚ. سُہ چھُ أمۍ سٕنٛزٕے، ولید بن طلال سٕنٛز. کٕہٕنۍ چھُنہٕ سُہ بِزنِس یَتھ بِزنِسَس منٛز یہِ شریٖک چھُ. أمِس ولید بن طلالَس آو اِنٹروِو کَرَن وول اَکہِ ساتَن اِنٛگلِش، تِکیٛازِ یہِ چھُ پانہٕ اِنٛگلِش زانان. أمِس ولید بن طلالَس چھُ اکھ ہَتھ تہٕ ترٛےٚ پُہَر بِلڈِنٛگ. اگر أمۍ سٕنٛدِ بِلڈِنٛگ منٛز اَندَر چھُنہ اَژُن رِسٮ۪پشَنَس پٮ۪ٹھ اِستِقبالیہ، بَس ٹوٹَل اَژنُے یوتَن، مےٚ چھُنہٕ کَمرٕ وَمرٕ رَٹُن کینٛہہ، مےٚ چھُ اِستِقبالیہ وٕچھنُے یوت، أمِس چھِ $50 دِنۍ. کوٗتاہ؟ یُس شخص وُنہِ یہِ دَپہِ کہِ بہٕ کھَسہٕ ہا اکھ ہَتھ تہٕ ترٛیٚیِمِس پۄہرَس پٮ۪ٹھٕے یوت کَمرَن منٛز، اَژان کہِ لِفٹہٕ منٛزٕے کھَسہٕ ہا، تٔمِس چھُ $1,000 دیُن. وۄنۍ چھِنہٕ کَتھٕے، یُس کوٚت اَژِ کَمرَن منٛز تٔمِس کۭژاہ کِراے آسہِ. أمِس چھُ اِنٹروِو کَرَن وول کَران اِنٹروِو، دَپان چھُس شیخ مےٚ ؤنۍ تو ژےٚ کۭژاہ اِنکَم، اِنکَم کۭژاہ؟ ولید بن طلال چھُس دِوان جواب، دَپان چھُس مےٚ چھا اِنکَم پَنٕنۍ وَنٕنۍ چانہِ سوال برونٛٹھ کِنہٕ چانہِ سوال پَتہٕ؟ اِنٹروِو کَرَن وول گوٚو بوٗزِتھ حٲران، دوٚپنَس کیٛاہ مطلب؟ دوٚپنَس چانہِ سوال برونٛٹھ ٲس مےٚ اَکھ اِنکَم، چانہِ سوال پَتہٕ گٔے مےٚ سُہ ڈَبَل، وۄنۍ کۄس اِنکَم چھے ژےٚ؟ بوز، أمۍ سۭتۍ چھُ فِکری تَران کہِ یہِ چھُ سیکَنڈَن زینان، سوال چھُ سکوٗنُک. مےٚ چھُ تَران فِکرِ یُتھُے بہٕ اِنٹروِو بوزان، سُہ یوٗٹیوٗبَس پٮ۪ٹھ موٗجوٗد، یُتھُے بہٕ اِنٹروِو چھُس بوزان، بہٕ چھُس دَپان ولید بن طلال آسہِ تیٚلہِ صُبحٲے وۄتھان 2 بَجہِ، أمِس کیٛاہ پَرواے چھُ؟ اگر یہِ ہوٹلَنٕے پٮ۪ٹھ کھٮ۪وان آسہِ أمِس کیٛاہ پَرواے چھُ؟ یہِ آسہِ راتَس، یہِ آسہِ دۄہَس راتَس آسان شۄنٛگِتھ، أمِس کیٛاہ پَرواے چھُ؟ زینان مال چھُ جٲری. أمِس چھُ دَپان اِنٹروِو کَرَن وول، اچھا مےٚ وَن تہٕ پَنُن کھیوٚن چیوٚن کیٛاہ چھُے ژےٚ؟ دوٚپنَس مےٚ چھُ کھیوٚن چیوٚن صِرف کھٔزٕر تہٕ بیٚیہِ زامُت دۄد، کھٔزٕر تہٕ بیٚیہِ زامُت دۄد. دوٚپنَس نیٚنٛدرا چھُو کَران؟ نیٚنٛدرٕ کۭژاہ یِوان؟ دوٚپنَس نیٚنٛدٕر کَرنہٕ خٲطرٕ چھُنَس بہٕ رۄبَن بَنومُت دَوا پھٔلیُک محتاج، ییٖتِس کالَس دَوا پھوٚل نِم تیٖتِس کالَس چھُم نہٕ آرام یِوان. رۄبَس گژھِ منٛگُن کہِ رۄبا ژےٚ اگر مےٚ سوٗزُتھ وۄنۍ کَرتَم اَتھ سکوٗن، اَتھ بوٚڑ بارٕ چیٖز چھُ سکوٗن. اَسہِ تہِ یی ہا سکوٗن ییٚلہِ یَتھ معاشرَس اِصلاح گژھِ ہا، یِتھۍ نوجوان ماشاء اللہ یِم اَسہِ نظرِ چھِ گژھان، یِم دیٖن کہِ خٲطرٕ چھِ محنت کَران، دَرس آسہِ بِہُن گژھِ دَرسَن منٛز، دَرسَن منٛز گژھِ بِہُن، اہلِ علم یِم آسَن، یِم علمہٕ وٲلۍ آسَن، تِہنٛدٮ۪ن دَرسَن منٛز گژھِ بِہُن. اور علمہِ والنہِ نِش چھُ علم یِوان رَٹنہٕ، علمہٕ والنہِ نِش چھُ علم یِوان رَٹنہٕ، تِمَن تِہنٛدٮ۪ن دَرسَن منٛز گژھِ بِہُن. کُنہِ جایہِ آسہِ پرٛوگرام، یِم سٲنۍ عزیٖز شفیٖق رفیٖق چھِ آسان پرٛٮ۪تھ کُنہِ جایہِ پرٛوگرامَس منٛز موٗجوٗد، خٲلی پنٛنہِ اِصلاح خٲطرٕ، پنٛنٮ۪ن گَرِکٮ۪ن کَرو اِصلاح، رۄبَس کَرو دُعا، رۄبا مُسلمان کَرو کامیاب. دُعا منٛگو اِنشاء اللہ، منٛگوا؟ مےٚ چھُ پوٗرٕ اُمید اِنشاء اللہ کہِ رۄب چھُ توحیٖد پَسنٛد والٮ۪ن، رۄب چھُ توحیٖد والٮ۪ن پَسنٛد کَران، رۄب چھُ قۄرآن و سُنت زانن والٮ۪ن پَسنٛد کَران، رۄب چھُ قۄرآن و سُنت بوزن والٮ۪ن پَسنٛد کَران.